لا الہ الا اللہ محمد رسول اللہ۔ اور کلمہٕ چھُ یُتُے۔ ییٚتٮ۪ن کٲنٛسہِ مُسلمانَس اشکال گژھِ، یہِ کیٛاہ زیوٗٹھ کلمہٕ بیوٗٹھ وَننہِ؟ کلمہٕ چھُ بہرحال یُتُے، کلمہٕ چھُ، البتہ مےٚ ووٚن گۄڈَے وضاحتٕچ چھِ تھوڑا ضروٗرت۔ لہذا یہِ بہٕ دۄہراو، تی دۄہرٲیزیو تُہۍ۔ البتہ اگر تۄہہِ اشکال گوٚو، اگر تۄہہِ اشکال، تیٚلہِ کٔرِو مےٚ برونٛٹھٕے۔ بہٕ نہ حض چھُس نہٕ یہِ جملہٕ وننہٕ خٲطرٕ تیار، مےٚ کٔرِو اشکال دوٗر۔ یُس بہٕ کلمہٕ ونہٕ، تۄہہِ دۄہرٲیوا سُہ؟ عوام الناسس برونٛہہ کَنہِ چھُ اصل پٲٹھۍ دۄہراوُن۔ اَسہِ گژھِ باسُن کہِ یہِ گوٚو ملت اسلامیہ منٛز شٲمِل۔ ٹھیٖک؟ لا الہ الا اللہ۔ زورٕ پَرُن۔ ذرا مایِک تھاوان ٲسِو۔ مایِک تھاوان ٲسِو۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ پاکس ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق۔ کٕہٕنۍ تہِ عبادتس لایق۔ محمد رسول اللہ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ چھِ اللہ تعالیٰ سٕنٛدۍ رسول۔ اللہ تعالیٰ سٕنٛدۍ رسول۔ ٹھیٖک؟ اللہ تعالیٰ سٕنٛدۍ ٲخری رسول۔ اللہ تعالیٰ سٕنٛدۍ ٲخری رسول۔ وۄنۍ چھُ مسلہٕ۔ ییٚمہِ ساتہٕ قادیانی حضرات کلمہٕ چھِ پران، مےٚ ووٚن گۄڈَے، تِم چھِ محمد سے کیا مراد لیتے ہیں وہ؟ محمد قادیانی۔ لہذا یُس تۄہہِ محمد پوٚروٕ، محمد علیہ الصلوۃ والسلام چھِ اللہ تعالیٰ سُنٛد رسول۔ کُس محمد؟ پٔرِو سا، محمد بن عبداللہ۔ محمد بن عبداللہ۔ مایِک آگے لیجیے۔ محمد بن عبداللہ۔ سُہ محمد یُس فرزند اوس حضرت عبداللہ سُنٛد اور والدہ ٲسٕکھ حضرت بی بی آمینہ اور دادا جی اوسُکھ عبدالمطلب اور یِم حضرات، ٹھیٖک، یِم حضرات یہِ چھِ ونان محمد سے مراد احمد قادیانی ہے، ان پر کروڑوں لعنتیں نازل ہوں، خاص کر مرزا غلام احمد قادیانی پر۔ صدقہٕ دِل چھُوا ونان؟ بِلکُل، بِلکُل۔ مرزا غلام احمد قادیانی پر۔ مرزا غلام احمد قادیانی پر۔ شاباش۔ مرزا غلام احمد قادیانی پر۔ مرزا غلام احمد قادیانی پر۔ اور جو مرزا غلام احمد قادیانی کی اتباع کرے، اتباع کرے، ان تمام پر ان تمام پر اللہ تعالیٰ کی لعنت ہو، اللہ تعالیٰ کی لعنت ہو۔ ان کی ذریت پر لعنت ہو، ان کی ذریت پر لعنت ہو۔ فرشتوں کی لعنت ہو، فرشتوں کی لعنت ہو۔ اور تمام لوگوں کی لعنت ہو۔ اور تمام لوگوں کی لعنت ہو۔ صدقہٕ دِل سان۔ وۄنۍ پرٛژھٕ بہٕ تۄہہِ اکھ سوال۔ مرزا قادیانی کیٛاہ آسِوٕ تۄہہِ اوٚتام مانان؟ پزر ؤنۍزیو، أسۍ چھِ سٲری ییٚتٮ۪ن بِہِتھ۔ کوئی روک ٹوک نہیں، کوئی جبر نہیں۔ کِہیٖنۍ۔ تُہۍ ٲسِو مرزٲے خاندانٕے، تُہۍ ٲسِو یِژٕے پَتہ۔ ٹھیٖک؟ مرزٲے حضرات چھِ مانان مرزا غلام احمد قادیانیَس پننہِ جایہِ نبی۔ کیٛاہ چھِ مانان؟ شور چھا کِنہٕ مےٚ چھُ باسان؟ پننہِ جایہِ نبی، لُکن ونان سُہ ہسا اوس مسیح۔ کیٛاہ ونان؟ تُہۍ چھِو ونان سُہ مسیح مانان؟ مسیح مطلب گوٚو عیسیٰ۔ کِہیٖنۍ۔ تُہۍ چھِو ونان سُہ نبی مانان؟ کِہیٖنۍ۔ کِہیٖنۍ۔ ٹھیٖک؟ لہذا تُہنٛدِ نِش، تۄہہِ نزدیٖک وٕنکیٚس کیٛاہ چھُ مرزا قادیانی؟ زور سے بولو نا بھائی، آپ میرے بھائی ہو، کٕہٕنۍ رُکاوٹ چھَنہٕ۔ تُہۍ ؤنِو، کیٛاہ چھُ مانُن؟ لعنتی۔ زور پہم دِیِو کرٛٮ۪کھ یِمن، تاکہ ایمان تازہ ہو جائے۔ کیٛاہ چھُ مانُن؟ کیٛاہ چھُ مانُن؟ ماشاء اللہ، یِہُنٛد اسلام چھُ قابلِ قبوٗل۔ یِہُنٛد اسلام چھُ۔ البتہ وۄنۍ یِم یِمن باقٕے روادٲری چھِ، چاہے یِمن گرُک معاملہٕ چھا، چاہے یِمن پنُن معاملہٕ چھا، یِم کرن انشاء اللہ المستعان ییٚتہِ نیرِ دۄیہِ دۄہہِ، ژورِ دۄہہِ، کیٛاہ یِمن پننہِ جایہِ باسہِ، یِم کرن کھُل کے تمام مسٲیِل معلوٗم۔ کیٛاہ کرن؟ تِکیٛازِ وۄنۍ چھُ معاملہٕ یِہنٛدِس گرٕ وٲلۍ سُنٛد، یِمن چھُ گرِ معاملہٕ، یِم کرن معلوٗم بہٕ ہٮ۪کا گرس منٛز روٗزِتھ کِنہٕ۔ اگر یِمن گرِ نٮ۪بر چھُ گرِ پٮ۪ٹھ گژھُن، یِم کرن سُہ معاملہٕ معلوٗم کہِ مےٚ چھا دُبارٕ زانٛہہ گرٕ یِنٕچ اجازت کِنہٕ نہٕ؟ تہِ کٔرۍزیو سورُے معاملہٕ۔ ٹھیٖک چھا؟ اور انشاءاللہ، یہِ چھُو نا زانان تُہۍ؟ اہن حظ۔ یہِ چھُو نا زانان؟ اہن حظ۔ کیٛاہ گوٚو یہِ أزکہِ پٮ۪ٹھ شٲمِل؟ مُسلمان۔ انشاءاللہ مُسلمان۔ کیٛاہ چھُ؟ مُسلمان۔ اور یہِ گوٚو حقیٖقی اُمتی، اُمتس اندر دٲخل جناب محمد رسول اللہ۔ دِیِو سٲری دُعا، اللہ تبارک و تعالیٰ کٔرِن أمۍ سُنٛد ایٖمان قبوٗل۔ یا اللہ، آمیٖن۔ اور أمۍ سٕنٛدِ ایٖمان کہِ برکت کٔرِن سون ایٖمان تہِ قبوٗل۔ یا اللہ، آمیٖن۔ سٲنِس ایٖمانس منٛز تہِ کٔرِن دِن دُگنی رات چُگنی ترقی۔ یا اللہ، آمیٖن۔ رب العالمین نوازِن یِمن اسلام کہِ دولت سۭتۍ، یا اللہ، آمیٖن۔ ایٖمان کہِ دولت سۭتۍ، یا اللہ۔ اور بیٚیہِ تمام۔